اینا جرار گوشو یہ جوانی دیس اللہ تعالیٰ ہن یہ چھ امانت یم چشم دیس پروردگارن یہ چھ امانت یہ پیشانی دیس پروردگارن یہ چھ امانت کاش یم چشم اگر یم بے حرائی لج یہ چھ ناکامی اگر یہ پیشانی سجدن واس نکے یہ چھ ناکامی اگر یہ جوانی دین اس پر قربان گئی نکے یہ چھ ناکامی اگر یم سجد اگر یہ نماز سانی رات سجدن پر گزرے کے یہ چھ ناکامی ناکام ہے وہ انسان جو اللہ سے بغاوت کرے